بہت تھی سارے وچ ون جی السلام علیکم کران اور بیے سنس لکٹس بائس امین صبس آج جناب بخاری صاحب جس قیادت من شامل سپدن جموں کشمیر اپنی پارٹی من تمن چھس بہ خیر مقدم کران مبارک دیوان اور یت تشریف آور سپد مت سن کارکن کہ یت پیومنی برش من انو تہ یور تشریف اور یمی جذب تو محبت سان تہ از استقبال کرو جناب بخاری صبس ات تہ چھس بہ تہ مبارک کران تقریر کرن کی یت ستن ورین مختلف نعرہ خلقو بوجھمت یم کان پکیمت تم نعرہ دی دی تو بوجھ بوجھ تم نعرہ گئی ختم بہ دم تہ نعرہ ثور یتن صرف خصوصاً نوجوان بہ درخواست کران کہ یم تم نعرہ یم پتہ میٹنگ گھن بلاکن من حلقن من دہن دہ کمیٹین من تم نعرہ گھس یاد تھوین ہم نعرہ گھن مشتاوین یمو نعرہ کیو نعرہ وجہ کنت ستھن ورین یت قومس مصیبت من تراؤن آئی